السلام علیکم، خیر مقدم تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس أزکِس ویڈیوَس منٛز، یَتھ ناو چھُ کۄلہٕ بَتٕچ۔ ہم کیسے کریں گے محبت؟ ہمیں تو رومانٹک باتوں پہ ہنسی آ جاتی۔ اللہ معاف کرے، بہت منحوس لگ رہے ہو، مت کرو، رہنے دو، رہنے دو، بہت برے لگ رہے ہو، توبہ، توبہ۔ آز کرو أسۍ ییٚمِس کۄلہٕ بَتچہِ مُتعلِق کَتھ، ییٚمۍ زَن سوشل میڈیاہَس پٮ۪ٹھ ویڈیو بَنٲے بَنٲے گنٛد چھِ پھیلٲومٕژ۔ جلدی دیٖتو، پَژھیو ہا لوگُکھ شور۔ وِکیا، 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 وِکیا۔ یہ تو ٹٹی ہے۔ وِکیا، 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 گُشتابا، وِکیا، وِکیا۔ ہتے بتہٕ چے، ٲس چھُے تیوٗت بوٚڑ نہ، اتھ منٛز بنی المٲرۍ۔ یا أمِس گرِکۍ ہُکُن یُکُن چھِ گژھان، تام چھِ أمِس کۄکرن ہٕنٛدۍ پٲٹھۍ مِرگی لاران۔ جانو، ایکسکیوز می۔ ایکسکیوز می نَے چھُنہٕ۔ وٕچھ کیٛاہ چھُ کران۔ ایکسکیوز می۔ وۄڈٕ وٕچھ کران کیٛاہ چھکھ؟ مےٚ چھُنہٕ گۄڈٕ سمجھی یِوان، یہِ چھا لڑکہٕ، یہِ چھا کوٗر، کِنہٕ یہِ لٔنٛژٕ کوٹا ہیوٗ چھُکھ نژان؟ مجھے ترس آتا ہے اپنے ہونے والے شوہر پر، وہ خواب تو شہزادیوں کو دیکھ رہا ہوگا۔ ٲس چھکھ تیوٗت بوٚڑ کھولان، زن چھِ کۄکر موٚڑ۔ گۄڈٕ چھُ مےٚ یِوان چانٮ۪ن گرِکٮ۪ن پٮ۪ٹھ ترس۔ بہٕ چھُس دپان، تِم کِتھ کٔنۍ آسن پننٮ۪ن رشتہٕ دارن ونان، یہِ چھِ اَسہِ کوٗر۔ یہِ ٲس گرِکیو تھٲومٕژ مکایہِ رٲچھ، مگر اتہِ تہِ لوگ أمۍ پنُن یہِ مرگیٖلہ ٹیلنٹ ہاوُن۔ تو نے شادی نہیں کی؟ نہیں۔ کیوں؟ کھور دِتٕے سیوٚد، زَنہٕ چھُ یِمن کھورن گوٚمُت پولیو۔ وۄنۍ لٔنٛژٕ گرٛاے چھکھ دِوان۔ میں بسم اللہ کرا آزو، یہ سگریٹ شوق تے عادت نہیں۔ ژےٚ ہِش بدصفت کورِ چھِ یِمے یِمے کامہِ کران۔ سگریٹ کیٛاہ، ژٕ ما آسکھ بٔڑۍ بٔڑۍ نشہٕ تہِ کران۔ پیئیں گے، مال پیئیں گے۔ شراب پیتے پیتے جس کے ہاتھ کانپتے۔ عام انسانس چھِ آسان 32 دند، مگر ژےٚ چھے ٲسس منٛز 125 دند۔ یِم ژھٕننٲوزٮ۪کھ أڑۍ زٕ کٔڑِتھ، نتہٕ یہِ زیوٗٹھ بہٕ کرے پلاس سۭتۍ۔ کٔشیٖرِ کوٚرمُت چھُکھ سوٗر، پِرٕ وارِ مَتیمٕتۍ ژوٗر۔ سانہِ پِرٕ وارِ مَتے ژےٚ ہِشہِ بیرٕ نوٗجہِ، یِمو سانہِ پِرٕ وارِ ہُنٛد ناو کوٚر خراب۔ سندر ہوں میں، کیا کروں؟ توبہ، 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 سارا موڈ خراب کر دیا۔ ساروی کھۄتہٕ بٔڑ غلط فہمی چھِ أمِس کہِ أمِس چھُ باسان پان خوٗبصوٗرت۔ وال پٔٹی بیگ آسٮ۪کھ صُبحٲے مَتھان اَتھ بٕتھِس، بیٚیہِ چھُ تَتھ بٕتھِس تارِ بُرشہِ سۭتۍ اَکھ وار زوٚلمُت، سفید چھُ تہِ بُتھ کوٚرمُت۔ بہٕ چھُس اَندٮ۪ن گرِکٮ۪ن کران گُزٲرِش، مہربٲنی کٔرِتھ نیٖتو أمِس یہِ فون اَتھٕ منٛز۔ اَسہِ کٕم گۄناہ ٲسۍ کٔرمٕتۍ، ہے تاونَس لٔگۍ۔ گۄڈٕ آسی ژےٚ مول موج تہِ یُتھُے یِمو ژےٚ یَلہٕ چھِکھ ترٛٲومٕژ۔ یَپٲرۍ وٕچھو تَپٲرۍ صرف چٲنۍ ویٖڈیو۔ بدتمیٖز، بے شرم۔ پَتہٕ گٔے سٲنۍ کٲشِرۍ بٲے، تِم تہِ چھِ بے غیرت۔ تُہۍ وٕچھزیو تِہنٛزٕ کمنٹہٕ، زبردست، سپیشل، واو، خوٗبصوٗرت۔ تو منٛدچھان چھِو نہ تُہۍ۔ یے مُجرا آسان کران، تُہۍ چھِو حظ اَتھ تہِ کران رٕژٕ رٕژٕ کمنٹہٕ۔ تُہۍ وٕچھِو سانہِ کٔشیٖرِ منٛز ییٚتہِ چھِ صرف یِمے غلط کامہِ یوت پرموٹ گژھان، باقٕے رٕژ کٲم گٔے نہٕ ییٚتہِ زٕہٕنۍ تہِ پرموٹ۔ چلو، ٲخرس پٮ۪ٹھ چھم اکٕے گُزٲرِش، یہِ ویٖڈیو نیٖزیو نہٕ دِلس پٮ۪ٹھ کینٛہہ، یہِ نیٖزیو دٮ۪ماغس پٮ۪ٹھ۔ وۄنۍ یِن کینٛہہ تِم جوان یِم دَپن، ژےٚ نہ سا پزی أمۍ سُنٛد عزت یِتھ کٔنۍ اُچھالُن کینٛہہ، ژےٚ پزی نہٕ أمِس بے عزتی کرٕنۍ کینٛہہ۔ ییٚمۍ انسانن پنُن پان زورٕ آسہِ بے عزت کوٚرمُت، ہِشی کتھا پتہٕ تٔمِس عزت تھاوُن۔ میانہِ عزت تھاونہٕ سۭتۍ کیٛاہ گژھِ أمِس؟ تُہۍ وٕچھِو أمۍ سٕنٛدۍ فالوور، تُہی چھِو حظ فالو کران، تُہی چھِو حظ لایک کران، تُہی چھِو حظ کمنٹ کران۔ باقٕے میٲنۍ کٲم چھِ یی۔ باقٕے اگر تۄہہِ میون ویٖڈیو پسنٛد آسہِ آمُت، تیٚلہِ کٔرۍزیو میٲنۍ چینل سبسکرایب، یَتھ زَن ناو چھُ اصلی ڈرامہ باز۔ بیٚیہِ دیٖزیو اَتھ بیل آیکنس ٹاس، تاکہِ تۄہہِ یی میانٮ۪ن ویٖڈیوَن ہٕنٛز نوٹیفکیشن ساروی کھۄتہٕ برونٛٹھ۔ چلو بِہِو رۄبَس حوالہٕ، انشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز، توٚتَتھ تام السلام علیکم۔